مےٚ باسان، بہٕ کَرٕ أمِس JCB وٲلِس فون، سُہ بوٚٹھ پرٛاٹناوُن، سُہ چھُ پَتہٕ گاسہٕ لوننَس منٛز سَتاوان سٮ۪ٹھاہ۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام، ہے، ٹھیٖک چھُوا؟ اَوا، ٹھیٖک۔ ہے، ژٕ وَن مےٚ، سُہ بوٚٹھ سون چھُے نا ژےٚ معلوٗم، یُس مےٚ وَنیٛاوُے پَرُس، سُہ ژھٕنو پرٛیٹِتھ۔ اَوا۔ ہے، تَتھ سُہ ژھٕنُن پرٛیٹِتھ آز۔ آ، یِمو۔ کوٗتاہ ٹایم لَگی؟ تَتھ ہے سۄ لۄکٹُے چھُ، 10-20 مِنَٹ لَگنے تَتھ۔ اَدٕ کیٛاہ، یِمو۔ تُل، بہٕ گژھے توٚتام اوٗرۍ، ہہ؟ اَدٕ کیٛاہ۔ اَدٕ سا تُل۔ خبر یورٕ نہ یہِ JCB وول کُنہِ نوٚنُے۔ ہو گوٚبرا۔ او۔ ژےٚ ما وُچھُتھ یورٕ لگیو کُنہِ JCB وول؟ او، بہٕ ہے JCB وول۔ کیٛاہ JCB وول چھُکھ ژٕ؟ مےٚ کتہِ کوٚرُے ژےٚ فون؟ بہٕ ہا چھُس لۄکُٹ بوے، فون اوترٕ مےٚ۔ فون تُجاتھا ژےٚ؟ اوا۔ اَدٕ یہِ JCB کتہِ چھُے؟ یہِ کیٛاہ؟ کتہِ ہو؟ یہِ کیٛاہ؟